إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لا إكراه في الدين، قد تبين الرشد من الغي، فمن يكفر بالطاغوت ويؤمن بالله فقد استمسك بالعروة الوثقى لا انفصام لها، والله سميع عليم. الله ولي الذين آمنوا يخرجهم من الظلمات إلى النور، والذين كفروا أولياؤهم الطاغوت يخرجونهم من النور إلى الظلمات، أولئك أصحاب النار هم فيها خالدون. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. اللهم انصرنا فإنك خير الناصرين. اللهم افتح لنا فإنك خير الفاتحين. اللهم ارزقنا فإنك خير الرازقين. يا الله يا رزاق يا رحيم. يا الله يا رزاق يا رحيم. الرحيم. يا شافي الأمراض اشف أمراضنا. يا حلال المشكلات حل كل مشكلاتنا. اللهم اهدنا واهد أولادنا. اللهم اغفر لنا ولوالدينا. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم انصر الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين. اللهم انصر جيوش المسلمين نصرا عزيزا. وافتح لنا وافتح لهم فتحا مبينا وعقلا كاملا وعلما نافعا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا. وصلى الله على النبي وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. بے شمار حمد و ثنا، تعریف، تحمید، تقدیس تس رب العالمینس، یُس کائناتُک لا شریک خالق، مالک، رزق رسان، مشکل کشا، فریاد رس، کانٛہہ چھُس نہٕ شریک۔ یہِ کائنات بناونس اندر، ییٚمہِ کائناتُک انتظام چلاونس اندر، یا اولینن تہٕ آخرینن محشرس اندر حساب کتاب ہینس اندر، جنتُک تہٕ جہنمُک فٲصلہٕ کرنس اندر، خٲر شرُک مالک، نفع نقصانُک مالک، عزتُک تہٕ ذلالتُک مالک، کانٛہہ نہٕ سوائے معبودِ برحق حضرت اللہ جل جلالہ جل شانہ۔ أمۍ سٕے رب العالمین سٕنٛدِس وجودِ ذی جودس اندر، یِہوٚے رب العالمین کائناتُک لا شریک خالق آسنس اندر، تمام حضرات انبیاء کرام علیہم الصلوۃ والسلام مشترک دعوتس اندر، تمام انبیاء کرام علیہم الصلوۃ والسلامن ہُنٛد دعوت دین مشترک، البتہ اصولن اندر کُنہِ ساتہٕ، طریقہ کارس اندر کُنہِ ساتہٕ انبیاء کرامن ہٕنٛدۍ طریقہ کار الگ الگ۔ قربٲنی سارنٕے انبیاء کرامن اندر طریقہ الگ، روزٕ سارنٕے انبیاء کرامن ہُنٛد مشن، مگر روزٕ تھاونٕکۍ، افطار کرنٕکۍ طریقہ الگ۔ کعبۃ اللہُک عظمت تمام انبیاء کرامن اندر مشترک، مگر حجٕکۍ طریقہٕ الگ الگ۔ اور قیامتس تام تمام عباداتن ہُنٛد، تمام معاملاتن متعلق یُس طریقہٕ روٗد تہٕ روزِ، سُہ چھُ سُے طریقہٕ یُس پیش کوٚر حضرت رسول کریمن صلی اللہ تعالیٰ علیہ وآلہ وسلمن۔ توحیدُک اقرار کرنہٕ پتہٕ پرٛٮ۪تھ معاملس اندر اللہ تعالیٰ سٕنٛز تابعدٲری، یعنی اللہ تعالیٰ سٕنٛدٮ۪ن احکامن برونٛٹھ کنہِ سر خم کرُن۔ اکھ گوٚو توحید ٲسۍتھٕے، نہ امہِ پتہٕ شریعت سازی اندر اللہ تعالیٰ سٕنٛدٮ۪ن احکامن برونٛہہ کنہِ یا پیغمبر اکرم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن فرموداتن برونٛہہ کنہِ سر خم کرُن، تسلیم کرُن، أمۍ سٕے پیوٚو ناو مسلم۔ سورہ بقرہس اندر، من اسلم وجهه لله وهو محسن، ییٚمۍ پنُن سرِ خم تسلیم کوٚر پرٛٮ۪تھ معاملس اندر، پنٕنۍ عقل دوڑٲوٕن نہٕ اتٮ۪ن، ییٚتٮ۪ن واضح حکم آسہِ قرآنِ مجیدُک یا واضح ارشاد آسہِ حضرت رسول کریم سُنٛد صلی اللہ علیہ وسلم، أتھۍ ووٚن قرآنن، وهو محسن فله اجره عند ربه۔ أمِس دِیہِ اللہ تعالیٰ تمام اعمالن ہُنٛد اجر بدلہٕ۔ رۄبہٕ سٕے نِش چھُ پرٛٮ۪تھ عملہِ ہُنٛد بدلہٕ اجر۔ ولا خوف علیہم ولا هم یحزنون۔ أمِس آسہِ نہٕ خوف طٲری گژھان، یہِ آسہِ نہٕ غمگیٖن، یہِ روزِ نہٕ پریشان، خاص کر آخرتس اندر، ییٚمۍ پنُن کلہٕ نمرو، پنُن دل جُکو رب العالمین سٕنٛدِس دربارس اندر بحیثیت معبود۔ اور ییٚمۍ یِم دۄنوَے چیٖز تابع کٔرۍ تِمن احکامن، یِم بیان کٔرۍ حضرت رسول رحمتن صلی اللہ علیہ وسلمن۔ سورہ حجراتس اندر آو، مٲنتو، امی آیُک بیٚیِس جایہِ وضاحت کرنہٕ۔ قالت الاعراب، اعراب چھِ ونان گامہٕ وٲلِس تہِ، بدویس تہِ، یُس نہٕ زیادٕ پوٚرمُت لیوٚکھمُت آسہِ تٔمِس تہِ۔ قالت الاعراب، خانہٕ بدوشن تہِ ونان۔ دپان اعراب چھِ ونان، کم پٔرمٕتۍ لیکھمٕتۍ چھِ ونان۔ کیٛاہ چھِ ونان؟ آمنا، اسہِ اوٚن ایمان، اسہِ اوٚن ایمان۔ کلمہ طیب پوٚرُکھ، گوٚو ایمان اوٚنُکھ۔ قرآن ونان سورہ حجرات کِس اتھ آیس اندر، قل، تُہۍ فرمٲیِو حض یا رسول اللہ صلی اللہ علیہ وسلم یِمن، لم تؤمنوا، ایمان اوٚنوٕ نہٕ۔ لم تؤمنوا، ایمان اوٚنوٕ نہٕ۔ ادٕ کیٛاہ؟ ولکن قولوا اسلمنا، بلکہِ ؤنِو اسہِ کوٚر تسلیم۔ یعنی ژھوٚرُے کلمہٕ پرنہٕ سۭتۍ تُہۍ مومن بنیوٕ نہٕ کینٛہہ، یوٚتتھ تام نہٕ تُہۍ تابعدٲری کٔرِو، تِمن احکامن ہٕنٛز پیروی بجا أنِو، یِم قرآنن بیان کٔرۍ یا فرمٲے حضرت رسول رحمتن صلی اللہ علیہ وسلمن۔ بیٚیِس جایہِ آو یِہوٚے مضموٗن سمجھاونہٕ سورہ انعامس اندر، ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین۔ میٲنۍ نماز، میٲنۍ عبادات، میون زِندٕ روزُن، میون مرُن، یہِ گژھِ ہر صوٗرتس اندر آسُن برائے رضائے حضرت اللہ جل جلالہ جل شانہ۔ بیٚین لفظن اندر اوس اول، آسہِ ٲخر، باطن و ظٲہر کُنُے۔ ییٚلہِ نہٕ یہِ کائنات اوسُے، امہِ ساتہٕ تہِ اوس رب العالمین۔ ییٚلہِ نہٕ یہِ کائنات آسی، تمہِ ساتہٕ تہِ آسہِ رب العالمین۔ اوس اول، آسہِ ٲخر، باطن و ظاہر کُنُے۔ حاکمِ قدر و قضا، ناظر و ناصر کُنُے۔ نفع نقصانُک مٲلِک، تقدیٖرُک مٲلِک، مدد کرنُک مٲلِک۔ فرماوان یہِ صاحب، حاکمِ قدر و قضا، ناظر و ناصر کُنُے۔ گوس خۄشی پیدا کوٚرُن ارض و سما، شمس و قمرے۔ گوس خۄشی پیدا کوٚرُن ارض و سما، شمس و قمرے۔ بحر و برے سنگ و شجر، مالک و قادر کن یہ۔ بحر و بر سنگ و شجر، مالک و قادر کن یہ۔ وحدانیت رب العالمین یۄس سمجھاونہِ اسہِ آو جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ قرآن مجید چھُ محتاج رسول کریم سٕنٛدِس شرحس۔ توٚتتھ تام یِن نہٕ قرآن مجیدٕکۍ آیات سمجھ، یوٚتتھ تام نہٕ أسۍ وٕچھو یِمن آیاتن ہُنٛد شرح کِتھ پٲٹھۍ کوٚر، سمجھٲے کِتھ پٲٹھۍ یِم صحیح حدیثن اندر امام کائنات، سرور کائنات، جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ پرٛٮ۪تھ کانٛہہ چیٖز کوٚر تِمو بیان۔ معاملات، عبادات، تجارت، نماز، مزوٗرۍ، عیال، مول موج، نفع نقصان، جنت جہنمٕچ وضاحت، کمو کامیو سۭتۍ واتو جنتس، کم کامہِ پزن نہٕ کرٕنۍ یِم جہنم چہِ باعث آسن، سورُے کوٚر بیان حضرت رسول کریم صلی اللہ علیہ وآلہ وسلمن۔ ایصال ثواب کیٛاہ گوٚو، تہِ تہِ کوٚر تِمو بیان۔ آو شخص اکھ خدمت اقدسس اندر، دوٚپُن، والدہ حض گُزرییَم، شاید گٔے نہٕ مےٚ برابر خدمت تسٕنٛز، تس ٲس زبان بنٛد، سۄ ما کرِ ہے کینٛہہ وصیت ترمذی کہِ حوالہٕ۔ وۄنۍ حض چھُس بہٕ سونٛچان، کھٔزرن ہُنٛد باغ چھُم، یُہُس یہِ فصل نیرِ، یہِ کرٕ ہا بہٕ سورُے وقف رۄبہٕ سٕنٛدِ رضا خٲطرٕ، امیُک فٲیدٕ واتہِ ہا میانہِ والدس۔ فرمویس کر، مگر ہوٚکھ کھٔزرا تُلُکھ دستِ مبارکس اندر۔ فرمویس، اگر تٔمۍ پننہِ اتھٕ یہِ ہوٚکھ کھٔزٕر آسہِ ہے دیُتمُت، چانہِ باغ دِنہٕ کھۄتہٕ اوسُس بہتر، چانہِ باغ وقف کرنہٕ کھۄتہٕ اوسُس بہتر۔ یِتھے پٲٹھۍ پانہٕ آسن قرآن پوٚرمُت سورُے پانس۔ وۄنۍ چھُ اولاد صدقے جاریہ، ولد صالح یدعو لہ۔ اولاد چھُ صدقے جاریہ، کانٛہہ تہِ نیک کٲم کرن اولاد، انشاءاللہ مٲلِس ماجہِ واتہِ تمہِ منٛز کینٛہہ نتہٕ کینٛہہ ثواب۔ مگر یُتُے، باغس مقابلہٕ اکہِ کھٔزرُک، باغس مقابلہٕ اکہِ کھٔزرُک۔ پانہٕ اگر آسن پوٚرمُت قل ہو اللہ احد، کافس 10 نیکی، لامس 10 نیکی، ہاہس 10 نیکی، واوس 10 نیکی، الفس 10 نیکی، ہیس 10 نیکی، دالس 10 نیکی، یُس پانہٕ آسن پوٚرمُت۔ یُس وۄنۍ پرِ، تسُنٛد اولاد ییٚلہِ آسہِ، سُہ تہِ نہٕ کِرایس پٮ۪ٹھ انہون کانٛہہ۔ ہے، وَل سا مٲلِس ماجہِ پَر سا قرآن۔ اَتھ چھُ فتوایہِ بزازیہ، فقہ حنفی کِتاب۔ ان الاجرۃ بالقرآن لا یستحق ثواب لا للمیت ولا للقاری۔ ییٚلہِ اُجرتس پٮ۪ٹھ قرآن پرنہٕ ییہِ، نہ پرن وٲلِس ثواب قاریَس، نہ تٔمِس ییٚہنٛدِ خٲطرٕ پرناونہٕ ییہِ۔ وۄنۍ چھِ اتھ أزِکۍ مولوی دپان، ہے، موبایلس چھِو ترٛاوان ریچارج۔ دیٖن گوٚو اکھ، دُنیا گوٚو بیٛاکھ۔ دیٖن چھُ مُکمل۔ اگر یہِ تمہِ ساتہٕ آسہِ فرمومُت رسول کریمن صلی اللہ علیہ وسلمن، اتھ آسٮ۪کھ ناو کوٚرمُت ریچارج یا بیٚیہِ کانٛہہ لفظ آسٮ۪کھ ووٚنمُت، تیٚلہِ واتہِ۔ اگر یہِ تِمو فرموو نہٕ تمہِ ساتہٕ، یہِ ہسا واتہِ سورُے تٔمِس، تیٚلہِ واتہِ نہٕ قیامتس تام۔ یی تِمو فرموو ایصالِ ثواب، تی چھُ ایصالِ ثواب۔ یتھ اندر آمُت چھُ قرآن پرنس، تتٮ۪ن چھُ لفظ من قرأ، یُس یہِ پرِ۔ تتٮ۪ن چھُنہٕ لیکھِتھ یُس یہِ پرنایہِ۔ من قرأ گوٚو یُس پرِ، تٔمِس سورُے ثواب امیُک واتہِ۔ تتٮ۪ن چھُنہٕ لیکھِتھ یُس یہِ پرنایہِ۔ لہذا دیٖن چھُ مُکمل، اتھ چھنہٕ پنٕنۍ عقل دروڑاوٕنۍ۔ دُنیا چھُ نامُکمل، دُنیا چھُ اَڑلیوٚک۔ نٔے نٔے ایجادات گژھن، نٔے نٔے چیٖز یِن۔ رِچارٕج ییٚلہِ ترٛاوان چھُ، سسٹم زن اوس بِہِتھ، تیٚلہِ ہے سسٹم چھُ بِہِتھ، یہِ گژھی نہٕ کِہیٖنۍ۔ کیازِ اتھ چھُے نہٕ تھرٛوٗ پراپر چینل یہِ کینٛہہ۔ سُے کلام واتہِ، سُے دعا واتہِ، سُے عمل واتہِ، یتھ پراپر چینل آسہِ۔ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ واریاہ کال برونٛٹھ، قریب قریب آسن اتھ گٔمٕتۍ 45 ؤری کھۄتہٕ زیادٕ، مولانا محمد نور الدین علیہ الرحمہ میون وۄستاد، أمۍ سٕے برونٛٹھ کَنہِ آو شخصا اکھ بیٖروٗ سایڈُک۔ دوٚپنَس، ہتہٕ حض، گاندربل چھُ پاور یِوان، تارٕ چھِ اَتھ لٲگِتھ، پول چھِ لٲگِتھ، یہِ چھُ سانٮ۪ن گرن تام واتان، أسۍ چھِ بجلی کران حٲصِل۔ تِمن دۄہن اوس گاندربلٕے ییٚتہِ کٔشیٖرِ منٛز اَمیُک یہِ حض یہِ سٹیشن اکھ، گرِڈ اکھ۔ أمۍ دوٚپُس، ٹھیٖک حض چھُ۔ دوٚپنَس، یِمے حض گٔے، تارٕ گٔے اولیاء کرام، بزرگانِ دیٖن، یہِ ووت سٲنِس گرس تام۔ مولوی صٲبن دوٚپُس، آو پاور، درٛاو گاندربل، تارٕ تہِ چھِ ٹھیٖک، پول تہِ چھِ ٹھیٖک، سُچ تہِ ٹھیٖک، مگر لمپ چھُ سڑیومُت۔ مگر لمپ چھُ، پاور یِیا؟ دوٚپنَس، نہ حض۔ دوٚپنَس، یِتھَے پٲٹھۍ یی نہٕ، سُہ عمل واتہِ نہٕ، یَتھ نہٕ دٔلیٖل آسہِ از حضرت رسول اللہ۔ یوٚتَتھ تام نہٕ تَتھ لایق آسہِ اِنسان۔ بہرحال، ضمناً آیہِ یہِ کَتھ، دیٖن چھُ تَمی طریٖقہٕ، دیٖنٕکۍ احکام چھِ تِمے، یِم احادیثن اندر، سنتن اندر فرمٲے حضرت رسول رحمتن صلی اللہ علیہ وسلمن، اور تِمو تھوٚو نہٕ کانٛہہ کلام ژوٗرِ اتھ اندر۔ بے شمار درود و سلام ٲسِن ییٚمہِ مجلسہِ ہٕنٛدِ طرفہٕ بر ذاتِ اقدس حضرت رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ تھٲیِن رب العالمین درود پرن والٮ۪ن سۭتۍ۔ درود چھُ سون ایمان، درود چھُ سانہِ ایمانٕچ وس۔ الفاظ گژھنس تِمے آسٕنۍ یِم پانہٕ فرمٲے حضرت رسول رحمتن صلی اللہ علیہ وسلم، یا یِم تِمن تھی بیان کرنہٕ آیہِ۔ بہرحال، حمد و ثنا تہٕ درود کہِ مختصر اظہار پتہٕ، پٔتمیو دۄیو جمعو پٮ۪ٹھ بوٗزوٕ تۄہہِ آیت الکرسی ہٕنٛز فضیلت، تمِچ وضاحت۔ پٔتمہِ جمعہ ٲسوٕ تُہۍ بوزان، لا اکراہ فی الدین، دیٖن نسا چھُنہٕ جبراً کانٛہہ قبوٗل کرناوُن، تہِ چھُنہٕ اسلام دِوان اجازت۔ جبراً کرناوہون کانٛہہ دیٖن قبوٗل، نہ سمجھاوہون، دعوتِ دیٖن دِموس، پتہٕ مانیا نہ مانیا، وما علینا الا البلاغ۔ پٔتمہِ جمعہ بوٗزوٕ تۄہہِ حضرت عبداللہ ابن سلام رضی اللہ تعالیٰ عنہس متعلق، ییٚلہِ تٔمۍ ایمان اوٚن، ییٚمِس متعلق مجلسہِ اندر اکہِ ساتہٕ فرمومُت اوس رسول رحمتن صلی اللہ علیہ وسلمن ایمان اننہٕ پتہٕ، یہِ چھُ جنتی۔ امہِ پتہٕ بوٗزوٕ تۄہہِ، فقد استمسک بالعروۃ الوثقیٰ، ییٚمۍ ایمان اوٚن کُنِس رب العالمینس، مضبوٗط کٔرِس آیس تھپھ۔ اور اعتصام باللہ حض بوٗزوٕ تۄہہِ، یتھ مےٚ وضاحت کٔر أکسٕے رزِ، لٔمۍتو سٲری سٔمۍتو أکسٕے رزِ لمہِ ہیو، تتھ کٔر مےٚ وضاحت۔ رز دٔپِتھ گوٚو قال اللہ و قال رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ امہِ پتہٕ اللہ تعالیٰ فرماوان، اللہ ولی الذین آمنوا یخرجہم من الظلمات الی النور۔ یِہوٚے ایمان انن والٮ۪ن، یِہوٚے پیغمبر صٲبُن اطاعت کرن والٮ۪ن دوست تھاوان رب العالمین۔ اللہ ولی الذین آمنوا، رب العالمین چھُ تِہُنٛد دوست، یخرجہم، تِمن چھُ نٮ۪بر کڑان، من الظلمات، انہِ گٹو نِش، الی النور، روشنی کُن۔ انہِ گٹو نِش چھُکھ رب العالمین نٮ۪بر کڑان، روشنی ہٕنٛز وتھ چھُکھ ہاوان، سلامتی ہٕنٛز وتھ چھُکھ ہاوان، شرکیات، بدعات، کفریاتو نِش چھُکھ نٮ۪بر کڑان رب العالمین۔ غور ٲسۍزیو کران قرآنِ مجید کٮ۪ن آیاتن۔ لفظ آو وننہٕ من الظلمات، یہِ چھُ جمعُک صیغہٕ۔ ظلمات گٔے واریاہ ظلم، شرک، بدعات، کفر، بے راہ روی، بے حیٲیی، شراب، ڈرگ، نشہٕ، یِم چھِ سارے غلط کامہِ۔ ظلمات، لفظِ ظلمات آو وننہٕ جمع۔ واریاہو غلط کامیو نِش چھُکھ رُکاوان رب العالمین۔ الی النور، ہدایت چھُکھ ہاوان، مگر نوٗر آو واحد وننہٕ۔ یِم بُزرگ ییٚتہِ پٔرمٕتۍ لیکھمٕتۍ آسن، میانہِ کھۄتہٕ زیادٕ تہِ آسن خبر کۭتیاہ۔ ظلمات آو جمع وننہٕ صیغہٕ، یعنی واریاہ ظلم۔ نوٗر آو واحد وننہٕ۔ امیُک معنی گوٚو ہدایت چھِ اکٲے وتھ، مگر ضلالتٕچ چھِ واریاہ وتہٕ، واریاہ اِزم چھِ گمرٲہی ہٕنٛدۍ، مگر ہدایت آو وننہٕ، ان الدین عند اللہ الاسلام۔ اوے آو ظلمات جمع کِس صورتس اندر وننہٕ، یعنی گمرٲہی چھِ واریاہ، مگر ہدایت آو أکسٕے وننس، واحدس اندر، صیغہ واحد۔ امہِ پتہٕ اللہ تعالیٰ فرماوان، والذین کفروا اولیاؤہم الطاغوت۔ یِم لوٗکھ ایمان نِش خٲلی، یِم لوٗکھ انکار کرن رب العالمین سٕنٛدِس وحدانیتس، وجوٗدس نہٕ، تسُنٛد وحدانیت بٲگراوان، تقسیٖم کرن۔ والذین کفروا اولیاؤہم الطاغوت۔ تِہنٛدۍ دوست چھِ طاغوت وٲلۍ آسان، یعنی یہِ اسلامس خلاف، یہِ شریعتس خلاف۔ ہوٚتٮ۪ن آو وننہٕ تِہنٛدۍ دوست چھِ اللہ ولی الذین آمنوا۔ اللہ تعالیٰ چھُ تِہُنٛد دوست یِم ایمان انن۔ ییٚتٮ۪ن آو وننہٕ یِم کفر کرن، یِم انکار کرن، یِم اللہ تعالیٰ سُنٛد وحدانیت بٲگراین، تِہنٛدۍ دوست چھِ آسان طاغوت۔ یخرجونہم من النور الی الظلمات۔ بڑٕ فصیح چھُ یہِ قرآنِ مجیدٕکۍ کلام تدبر کرن والٮ۪ن۔ ہوٚتٮ۪ن آو گۄڈٕ وننہٕ من الظلمات جمع، الی النور واحد۔ ییٚتٮ۪ن آو گۄڈٕ وننہٕ من النور واحد، الی الظلمات۔ ییٚتٮ۪ن آو گۄڈٕ وننہٕ واحدُک صیغہٕ، یعنی ہدایتس کُن۔ کتہِ چھُ کران ہدایتس کُن؟ کوٚت چھُکھ نِوان؟ الی الظلمات۔ اتٮ۪ن آو بیٚیہِ وننہٕ ظلمات جمع کِس صیغس اندر۔ اوے آو نوٗر وننہٕ واحد، ظلمات آو وننہٕ جمع۔ بیٚیہِ جایہِ آو قرآنِ مجیدس اندر، ولا تقف ما لیس لک بہ علم۔ تہِ ٲسۍزیو نہٕ ونان، تہِ ٲسۍزیو نہٕ کران، ییٚمہِ چیٖزٕچ نہٕ تۄہہِ پتہ آسہِ۔ ان السمع والبصر والفؤاد کل اولئک کان عنہ مسئولا۔ تُہنٛدٮ۪ن کنن، تُہنٛزن چشمن، تُہنٛدٮ۪ن أکِس أکِس جسمہٕ کِس حصس، یِمن یی پرٛژھنہٕ در دربارِ حضرتِ اللہ۔ یعنی سُنی سُنایی کانٛہہ کتھ گژھِ نہٕ برونٛٹھ پکناوٕنۍ، بلکہِ کرٕ بہٕ جوانن گُزٲرِش۔ میٖڈیا چھُ آز پوٗرٕ دُنیاہس پٮ۪ٹھ چھٲیِتھ۔ اگر میٖڈیاہس اندر کانٛہہ شرکٕچ کتھ آیہِ، بدعتٕچ کتھ آیہِ، یہِ گژھِ ڈِلیٖٹ کرٕنۍ، یہِ گژھِ نہٕ شِیر کرٕنۍ۔ ہا، ییٚمہِ غرضہٕ خٲطرٕ کہِ کُنہِ جایہِ رٹو امیُک جواب، تتٮ۪ن کرو پیش، تتھ چھُنہٕ اعتراض کینٛہہ۔ مگر یہِ گژھِ نہٕ برونٛٹھ پکناوُن۔ یہِ تہِ یی تیٚلہِ یہِ شرک کرن والٮ۪ن اندر گٔنٛزراونہٕ۔ سنتٕچ کتھ گژھِ برونٛٹھ پکناوٕنۍ، توحیٖدٕچ کتھ گژھِ برونٛٹھ پکناوٕنۍ، دیٖنٕچ کتھ گژھِ برونٛٹھ پکناوٕنۍ۔ میٖڈیاہس چھُ دۄنوَے۔ اتھ چھُ نفع تہِ، اتھ چھُ نۄقصان تہِ۔ کُس کِتھ پٲٹھۍ کرٮ۪س استعمال، دۄنوَے چیٖز چھِ، نفع تہِ چھُس، نۄقصان تہِ چھُس۔ مگر اسہِ پزِ میٖڈیا استعمال کرُن جٲیز پٲٹھۍ۔ اگر یہِ غلط پٲٹھۍ استعمال گوٚو، أسۍ تہِ بنو مُجرم۔ میٖڈیاہس اندر کانٛہہ چیٖز سُہ یِوان، ییٚمہِ سۭتۍ فٲیدٕ واتہِ معاشرس اندر۔ کینٛہہ چیٖز تِم آسان، ییٚمہِ سۭتۍ دِل دۄکھان، نۄقصان واتان، سُہ چیٖز گژھِ نہٕ برونٛٹھ پکناوُن۔ بہٕ وَنہٕ تۄہہِ اکھ کتھ میٖڈیہٕچ۔ پٔتمہِ ہفتہٕ آو سعودیہ پٮ۪ٹھ، مےٚ کوٚر پننہِ لیولہِ پٮ۪ٹھ اتھ تحقیٖقات تہِ، ادٕ چھُس تۄہہِ تام ونان۔ یعنی واقعہ ہسا چھُ صحیح۔ سعودی کِس کتھ تام شہرس اندر، دمام سایڈس اندر، أکِس بٔچی خاندر۔ تِمن یہِ کھیوٚن چیوٚن اوس، کھیوٚکھ۔ وۄنۍ چھِ واپس نیران، یعنی پتہٕ چھِ دُلہن ہٮ۪تھ واپس نیران، دپان، یہِ چھُ دِگر نٮ۪مازِ ہُنٛد وقت۔ اتھ گٔے کمٕے دۄہ اتھ واقعس۔ یہِ چھُ دِگر نٮ۪مازِ ہُنٛد وقت۔ نیٖرِو سا برٲتۍ، نیٖرِن سا واپس۔ مہراز درٛاو، لڑکی تہِ درٛاے أمِس چھِ سۭتۍ، دپان، نیٚبٕرۍ گٔے امہِ ساتہٕ دِگر نٮ۪مازِ ہٕنٛز اذان۔ امہِ لڑکی ووٚن پننہِ ماجہِ بیٚنٮ۪ن، یِم سۭتۍ آسس یَس اتٮ۪ن، ہے، بہٕ پرٕ گۄڈٕ دِگر نٮ۪ماز۔ یِمو دوٚپُس، ہے، پٔژھۍ بیٖٹھۍ گاڑٮ۪ن اندر، کٲشِر پٲٹھۍ دُلہا تہِ بیوٗٹھ، سٲری پٔژھۍ بیٖٹھۍ گاڑٮ۪ن اندر، ژٕ ہیٚککھ وۄنۍ دِگر نٮ۪ماز توٚت وٲتِتھ تہِ پٔرِتھ؟ أمۍ دوٚپُکھ، نہ، سفر چھُ زیوٗٹھ، 60 میٖل، 100 میٖل، 150 میٖل کوتاہ اوس، مےٚ گژھِ دِگر قضا۔ یہِ چھُ سانٮ۪ن ہمشیرن ہٕنٛدِ خٲطرٕ سبق، سانہِ خٲطرٕ سبق۔ أمۍ دوٚپُکھ، مےٚ گژھِ دِگر قضا۔ گوٚو، ییٚتہِ تُہۍ پھٔہلاوان چھِو بعضے میٖڈیاہَس پٮ۪ٹھ یِوان ایران والٮ۪ن ہٕنٛدِ طرفہٕ یا بیٚین والٮ۪ن ہٕنٛدِ طرفہٕ، مےٚ ہوو اوترٕ أکۍ کۄس تام ہیٖرویِن مسجدِ نبویَس نٮ۪برٕ کَنہِ۔ ٹوٹل غلط۔ فلعنة الله على الكاذبين۔ ہیٚکی نہٕ ٲسِتھ، یہِ چھُنہٕ سوالٕے سپدان پٲدٕ۔ یہِ چھُ بناونہٕ یِوان، ییٚتہِ تہِ بناوان۔ حالانکہ مےٚ چھُنہٕ اعتراض، میون اکھ فوٹو ترٛوومُت کٔمۍ تام بیٚیِس أکِس دوستس سۭتۍ، مےٚ چھُنہٕ اعتراض، مگر چھُ یی نہٕ سُہ، گٔمژٕے چھَنہٕ کانٛہہ تِژھ مجلس بناونہٕ یِوان۔ لہذا جٲیزٕے یوت گژھِ امیُک استعمال گژھُن تہٕ وُچھُن، غلط گژھِ ترٛاوُن۔ امہِ لڑکی دوٚپ یِمن، بہٕ پرٕ دِگر نٮ۪ماز۔ دپان، کمہِ تام ویسہِ دوٚپُس، میک اپ گژھی خراب۔ أمۍ دوٚپُس، گٔژھِن خراب، مگر دِگر نٮ۪مازِ ہُنٛد چھُ سخت تٲکیٖد کوٚرمُت رسوٗلِ کریٖمن صلی اللہ علیہ وسلمن۔ قرآنن ووٚن اتھ صلاۃ الوسطیٰ۔ دوٚپہس، نٮ۪برٕ کَنے پٔژھۍ پرٛاران۔ لڑکی دوٚپ یِمن، یِمن دٔپِو، پرٛٲرِو، ییٚلہِ نہٕ پرٛٲرِن، دٔپِو، گٔژھِو واپس، گٔژھِو خٲلی۔ یعنی یوٗت چھُ أمِس اوسمُت راشک۔ تُہۍ چھِو بوزان تَتھ مُلکَس اندر کینٛہہ غلط چیٖز میٖڈیہٕکۍ، بس تی چھُو اُچھالان۔ پٔز کَتھ چھِو نہٕ برونٛٹھ پَکناوان کینٛہہ۔ بہرحال، أمۍ ییٚلہِ ضد کوٚر، یِمو دوٚپُس، "پَر وۄنۍ نٮ۪مازٕے، وۄنۍ گژھِ ژیر، لاگ نٮ۪ماز۔" دَپان، أمۍ لٲج نٮ۪ماز، قرأت کٔرٕن، رکوع کوٚرُن، یہِ اوس سجدس اندر، دوٚیمہِ سجدٕ منٛز ؤژھٕے نہٕ تھوٚد، "انا للہ و انا الیہ راجعون۔" یا ایھا الانسان ما غرک بربک الکریم۔ اے انسان، کٔمۍ چیٖزن ژوٚٹُکھ تہٕ دُررووُکھ ژٕ کرمہٕ وٲلِس رب العالمینس؟ یوٗتاہ نزدیٖک یہِ موت، یوٗتاہ نزدیٖک یہِ موت، سجدٕ پٮ۪ٹھ ؤژھٕے نہٕ یہِ بچی تھوٚد أتھۍ سۭتۍ، یہِ اوس أمِس اللہ تعالیٰ ہن تقدیٖر لیوٗکھمُت۔ اوے کوٚر مےٚ عرض زِ بلا تحقیق کتھ گژھِ نہٕ برونٛٹھ پکناوٕنۍ کینٛہہ، اسہِ آو منع کرنہٕ، خاص کر ییٚلہِ بیٚین ہٕنٛز عیب جویی آسہِ۔ رٕژٕے یوت کتھ گژھِ برونٛٹھ پکناوٕنۍ۔ مسند احمد کہِ حوالہٕ حدیث مبارک آمُت۔ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم، دلس چھُو ترٛےٚ قٕسم۔ اکھ گوٚو صاف، صاف شفاف دل، صاف شفاف دل۔ دوٚیِم گوٚو سُہ دل یُس ہوٚل تہِ آسہِ، سیوٚد تہِ آسہِ۔ ترٛیٚیِم گوٚو منافقانہٕ دل۔ ہمیشہِ گژھِ رب العالمینس منٛگُن قلبِ سلیم، یِہوٚے گوٚو مومنہٕ سُنٛد دل۔ قلبِ سلیم مومنہٕ سُنٛد دل، یہِ سیوٚد تہِ ہوٚل تہِ، یہِ آو وننہٕ کٲفرٕ سُنٛد دِل، اور ترٛیٚیِم آو وننہٕ مُنافِق سُنٛد دِل۔ ییٚتٮ۪ن ونان رۄب، والذین کفروا اولیاؤہم الطاغوت یخرجونہم من النور الی الظلمات۔ قرآنن ووٚن بیٚیِس جایہِ، اجتنبوا من الظن ان بعض الظن اثم۔ غلط گُمان گژھِ نہٕ کٲنٛسہِ مُتعلق کرُن۔ ہۄتٮ۪ن چھُ مُسلمان جورا کتھ کران، تُہۍ چھِو یپٲرۍ بیٚیِس جایہِ بِہِتھ، یہِ گژھِ نہٕ سونٛچُن، یِم چھِ میونُے ونان کینٛہہ غلط۔ غلط گُمان کرنس کوٚر منع قرآنِ مجیدن۔ حضرت رسول کریمن صلی اللہ علیہ وسلمن، کیازِ بدگُمٲنی تہِ چھُ گۄناہ۔ ہنٛگتہٕ منٛگ سونٛچُن، ہے، فلٲنۍ آسہِ یہِ ونان مُتعلق، فلٲنۍ ما آسہِ یہِ کوٚرمُت مےٚ مُتعلق۔ اتھ کوٚر منع رسول کریم صلی اللہ علیہ وسلمن۔ دِل تھاوُن صاف، رۄبہٕ سٕنٛدِ رضا خٲطرٕ سُہ چھُ کران مدد۔ اور بعض بعض اوقات دِلس پننِس محاسبہٕ کرُن، وُچھُن بہٕ ما چھُس غلط۔ قرآنن ووٚن، یا ایھا الذین آمنوا ان جاءکم فاسق بنبإ فتبینوا۔ با ایمانو، ہرگاہ تۄہہِ کانٛہہ فاسق شخص ییٖوٕ، کینٛہہ غلط شیٚچھ ہٮ۪تھ، بد شیٚچھ ہٮ۪تھ کٲنٛسہِ مُتعلق، اتھ ٲسۍزیو تحقیٖق گۄڈٕ کران، ادٕ ٲسۍزیو مانان۔ یہِ نہٕ یہِ اِکوٹے پکنٲیِو برونٛٹھ، ہے، فلٲنۍ ووٚن مےٚ یی، بلکہِ تٔمۍ اَپُز اوس ووٚنمُت۔ وۄنۍ اگر تٔمۍ ژےٚ ووٚنُے، تھاو پننہِ جایہِ، برونٛٹھ مہٕ پکناو، یوٚتَتھ تام نہٕ تحقیٖقات کرکھ۔ بلا تحقیٖق یہِ کتھ برونٛٹھ کُن پکناوٕنۍ، اتھ کوٚر منع قرآنِ مجیدن تہٕ حضرت رسول کریم صلی اللہ علیہ وسلمن، فتصبحوا علی ما فعلتم نادمین۔ ہرگاہ تۄہہِ غلط کتھ برونٛٹھ پکنٲوٕ، پتہٕ ما پیٚیوٕ ندامتُک شکار گژھُن؟ پتہٕ ما دٔپِو، ہے، مےٚ کیٛاہ گٔیاو، مےٚ پکنایا یہِ کتھ برونٛٹھ؟ ہے، مےٚ کیٛازِ ووٚن یہِ حمامس اندر بِہِتھ، فلٲنۍ جایہِ دفترس اندر بِہِتھ؟ تحقیٖقات تلے ننیو، یہِ اوس اپُز، یہِ اوس نہٕ صحیح کینٛہہ۔ چاہے کٲنٛسہِ تہِ مُسلمانس مُتعلق آسہِ، کتھ نہٕ برونٛٹھ پکناوٕنۍ، یوٚتتھ تام نہٕ تحقیٖقات آسہِ کوٚرمُت۔ قرآنِ مجید ونان سورہ بقرہس اندر، وَإِذَا لَقُوا الَّذِينَ آمَنُوا قَالُوا آمَنَّا۔ کینٛہہ لوٗکھ چھِ تِم تہِ، ییٚلہِ ایمان والٮ۪ن سۭتۍ سمکھن، تِمن ونان، "اسہِ اوٚن ایمان۔" وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ۔ ییٚلہِ مُسلمانس نِش کُن درٛاے، بیٚیِس نِش وٲتۍ، تِمن دپان، قَالُوا إِنَّا مَعَكُمْ۔ ہے، أسۍ ہے چھِ تۄہی سۭتۍ۔ یہِ ہیٚکہِ آز تہِ ٲسِتھ۔ توحیٖد وول سمکھیوس، ہے بڑٕ، ہے آز توٚر مےٚ فِکرِ، نہ، تُہۍ چھِو صحیح ونان۔ اُکُن پہن ووت بیٚیِس نِش، یُس توحیٖدٕ نٮ۪بر آسہِ، ہے، أسۍ ہا چھِ تۄہی سۭتۍ۔ وۄنۍ گوم آز، مےٚ دوٚپ سُلہٕ پہن گژھم نٮ۪ماز پرٕ اتی، توے گوس آز اور، نتہٕ چھُس بہٕ تۄہی سۭتۍ۔ منافقانہٕ رویہِ، ڈاماڈول پالسی چھُنہٕ اسلام کران تس۔ دُرنگی چھوڑ کر یک رنگ ہو جا، سراسر موم ہو یا سنگ ہو جا۔ طبرانی کہِ حوالہٕ رٮ۪وایتس اندر آمُت، یِتھِس انسانس کوٚر ناو شریعتن ذوالوجہین، دُروے۔ تُہۍ ہیٚکِوس بہروٗپی تہِ ؤنِتھ، مگر زیادٕ صحیح معنی چھُ دُروے۔ ییٚمِس زٕ بٕتھۍ آسن، ذوالوجہین فی الدنیا یأتی یوم القیامۃ ولہ وجہان۔ دپان، یُس یہِ دُروے شخص آسہِ دُنیاہس اندر کُنہِ معاملس اندر، خاص کر عقیدٕ کِس معاملس اندر، أمِس آسن قیامت کہِ دۄہ زٕ نارٕچہِ لاکمہٕ دِژمٕژ۔ قیامت کہِ دۄہ تہِ آسن أمِس نارو زٕ بٕتھۍ تھٲمٕتۍ رب العالمیٖنن۔ کان لہ یوم القیامۃ لسانان من النار۔ طبرانی چہِ روایت۔ بیٚیہِ آسن أمِس قیامت کہِ دۄہ زٕ نارٕچہِ زٮ۪وٕ۔ ذوالوجہین یُس آسہِ، دُرنگی پالسی یُس آسہِ چلاوان کُنہِ تہِ معاملس متعلق، خاص کر عقیدٕ کِس معاملس متعلق۔ مےٚ ووٚن کُنہِ تہِ معاملس متعلق، مگر عقیدس چھِ اہمیت، اوے ووٚنُم خاص کر عقیدٕ کِس معاملس اندر گژھِ نہٕ آسٕنۍ۔ اوے ووٚن قرآنِ مجیدن یِمن، یخرجونہم من النور الی الظلمات۔ امہِ قٕسمٕکۍ نٕے لوٗکن چھُ اللہ تعالیٰ ہدایتہٕ نِش کڑان، انہِ گٹن کُن واتناوان۔ اولئک اصحاب النار ہم فیہا خالدون۔ یِمے چھِ جہنمٕکۍ لوٗکھ، یِم ہمیشہِ روزن جہنمس اندر۔ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، قیل یا رسول اللہ ای الناس افضل؟ مسند احمد کی حوالہٕ، خطبات محمدی کِس دوٚیمِس جلدس اندر تہِ، اسلٲمی خطباتس اندر تہِ۔ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، عرض کوٚر اسہِ، قیل یا رسول اللہ ای الناس افضل؟ کُس حض انسان گوٚو بہتر؟ رُت انسان کُس حض گوٚو بہتر؟ قال مخموم القلب صدوق اللسان۔ مخموم دل وول، بیٚیہِ پٔز زبان تھاون وول۔ عرض آو کرنہٕ، ہتہٕ حض پٔز زبان تھاون وول سمجھ آو، مگر یہِ مخموم دل کُس گوٚو؟ چھُ وضاحت کیٛاہ چھُ یِمو صحابہ کرامو سۭتۍ؟ لفظ کٔرِہکھ زٕ استعمال، مخموم القلب و صدوق اللسان۔ پوٚز زبان تھاون وول، بیٚیہِ مخموم دل تھاون وول۔ یکدم کوٚرُکھ عرض، پوٚز زبان حض چھُ اَسہِ سمجھ یِوان، یہِ مخموم دل کُس حض گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمٲیکھ، سُہ دل یتھ اندر نہٕ کٲنٛسہِ متعلق حسد آسہِ یا بغض آسہِ، صاف دل آسہِ۔ ہاں، شرٲبۍ چھُ، أمِس متعلق تھاوو بغض توٚتتھ تام، یوٚتتھ تام یہِ توبہٕ کرِ۔ یہِ چھُ حدیثٕے ثٲبت۔ ڈرگ کرن وول چھُ، بدکٲری کرن وول چھُ، ظٲلم انسان چھُ، توٚتتھ تام تھاوو أمۍ سُنٛد بغض، یوٚتتھ تام یِمو چیٖزو نِش یہِ تائب گژھِ۔ مگر بلا وجہ کٲنٛسہِ مسلمانس متعلق حسد، بغض، کینہٕ تھاوُن، منع کوٚر اتھ حضرت رسول کریمن صلی اللہ علیہ وآلہ وسلمن۔ حدیث مبارکس أتھۍ حدیثس اندر فرمووُکھ، ان الافضل لامتی لم یدخلوا الجنۃ بکثرۃ الصلاۃ ولا صوم ولا صدقہ۔ میانہِ اُمتٕکۍ ابدال یِم آسن، نیکوکار یِم آسن، تِم گژھن نہٕ جنتس واریاہ نمازٕ پرنہٕ سۭتۍ۔ امیُک معنی گوٚو نہٕ فرض آسن تراوان، سنت آسن تراوان، یعنی نفل آسن نہٕ زیادٕ پران۔ واریاہ روزٕ تھاونہٕ سۭتۍ، ماہِ رمضان چے یوت روزٕ آسن تھاوان، نفل آسن نہٕ زیادٕ تھاوان۔ بیٚیہِ صدقہٕ خیرات، زکوٰۃ آسن دِوان، صدقہ فطر آسن دِوان، مگر نفلی صدقہٕ آسٮ۪کھ کمٕے، مگر توتہِ گژھن جنتس۔ عرض آو کرنہٕ کِتھ حض پٲٹھۍ؟ فرمٲیکھ، ولکن دخلوہا برحمت اللہ۔ میانہِ اُمتٕکۍ ابدال واتن جنتس انشاءاللہ اللہ تعالیٰ سٕنٛدِ رحمت سۭتۍ۔ اگر عملہٕ کمٕے آسنکھ، وارٕ سمجھزیو، امیُک مطلب گوٚو نہٕ صُبحٕچ یوت نماز آسن پران، مٔنٛزۍ آسن نمازا پران، نہ، پانٛژھ آسن برابر پران، زکوٰۃ آسن برابر دِوان، روزٕ آسن برابر تھاوان، البتہ نفل آسن کم پران، تیٚلہِ کیازِ گژھن تِم جنتس؟ برحمت اللہ، اللہ تعالیٰ سٕنٛدِ رحمت سۭتۍ۔ یعنی ریاکٲری آسٮ۪کھ نہٕ عملن اندر، دِکھاوٹ تہٕ تھٮ۪کُن آسٮ۪کھ نہٕ عملن اندر۔ نفل تہِ پٔرِن، امیُک مطلب گوٚو نہٕ تِم چھِنہٕ نفل پران، نفل تہِ پٔرِن، مگر تھٮ۪کان آسن، ہے، بہٕ چھُس 2:30 بجہِ رٲژ وۄتھان، بہٕ چھُس یوٗت قرآن تمہِ ساتہٕ پران چھُکھ، الحمدللہ، قبوٗل کٔرِنۍ یہِ اللہ تعالیٰ۔ مگر بار بار یہِ حمامن اندر، مسجدن اندر، بیٚین جاین اندر امیُک تذکرٕ کرُن عوامس اندر جان چھُنہٕ کینٛہہ، بلکہِ یتھ أسۍ انگریزی پٲٹھۍ ونو، do good and forget, do good and forget۔ رٕژ عمل کٔرِتھ، ہے، بہٕ گوس یہِ راتھ فلٲنۍ جایہِ وٕچھُم سٲلۍ اکھ، پتہٕ گوسس گرٕ، پتہٕ نیوٗم فلٲنۍ چیٖز فِستٲرۍ۔ نیوٗتھ، ژےٚ کوٚرُتھ رُت، ژےٚ دِیی رُت بدلہٕ اللہ تعالیٰ۔ مگر ییٚلہِ ژےٚ اتھ اندر ریاکٲری کٔرٕتھ، پتہٕ تھیوٚکُتھ، مٔشیٖد منٛز تہِ ووٚنُتھ، پیٚچنس تہِ ووٚنُتھ، شامس تہِ ووٚنُتھ، رِشتس منٛز تہِ گوکھ، ہمساین تہِ گوکھ۔ نہ، do good and forget. ژےٚ کٔرٕتھ نیکی، نیکی کر اور دریا میں ڈال، یہِ مٔشراو۔ اور امہِ خٲطرٕ روز، امہِ خٲطرٕ روز اللہ تعالیٰ سٕنٛدِس دربارس اندر ژھانڈان رٕژر، تس منٛگ، یہِ کرُم قبوٗل۔ سخاوت الانفس، سخاوت، پننہِ نفسٕچ سخاوت، وسلامت الصدور، وسلامت الصدور، سینہٕ صفٲیی، صاف دل آسُن پٔزی پٲٹھۍ۔ اکھ گٔے وننٕچ کتھ، بیٛاکھ گوٚو پٔزی پٲٹھۍ آسُن۔ یہِ چھُ پسندیدٕ در دربارِ حضرت اللہ۔ امہِ خٲطرٕ ٲسۍزیو دعا کران، رۄبا اَسہِ دِ قلبِ سلیم سارنٕے، کینہٕ بغضہٕ نِش تھاو دوٗر اَسہِ سارنٕے بوزن والٮ۪ن۔ اوے اوس مبارکی صٲب آز یہِ دعا کران، دپان اوس، بغض و عداوت دوٗر کرُم، سینہٕ چھلُم پوٗر۔ مشہوٗر دعا مناجات مبارکی صٲب۔ بغض و عداوت دوٗر کرُم، سینہٕ چھلُم پوٗر۔ از حسدِ حاسد مکرِ مٲکِر عینہِ ٲیِنہٕ رچھے۔ از حسدِ حاسد مکرِ مٲکِر عینہِ ٲیِنہٕ رچھے۔ کِتھ پٲٹھۍ دعا کران یہِ صاحب؟ دپان، مضبوٗط تھاوُم دست بدامانِ محمد صلی اللہ علیہ وسلم۔ أمِس حض اوس سرشار حُبِ نبی، اَسہِ تہِ گژھِ آسُن۔ مضبوٗط تھاوُم دست بدامانِ محمد۔ معنی گوٚو، رۄبا، میٲنۍ پرٛٮ۪تھ کانٛہہ عمل، حرکات و سکنات، یہِ گٔژھ تِمنٕے اصوٗلن پٮ۪ٹھ آسٕنۍ، یِم امہِ خٲطرٕ بیان کٔرمٕتۍ رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ مضبوٗط تھاوُم دست بدامانِ محمد۔ بیہقیس اندر اوے روایت آمٕژ، حضرت ابو ذر کران روایت، قد افلح من اخلص قلبہ۔ قرآنن ووٚن أکِس جایہِ، قد افلح من تزکیٰ، یِمو تقویٰ کوٚر حٲصِل۔ حدیثس اندر آو، قد افلح من اخلص قلبہ، کامیاب گوٚو سُہ، کامیاب گوٚو سُہ، ییٚمۍ پنُن دِل پُرخلوص بنوو، ییٚمۍ پنُن دِل روشن بنوو، صاف دِل تھووُن، وجعل قلبہ سلیما۔ یُتھُے کانٛہہ بدگُمٲنی ٲسٕس دِلس اندر یِوان، یہِ اوس استغفر اللہ پران، یہِ اوس استغفار کران، یہِ اوس رجوع کران در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ بیٚیہِ جایہِ آو قرآنس اندر، الا بذکر اللہ تطمئن القلوب۔ ییٚلہِ کُنہِ ساتہٕ بدگُمٲنی، امہِ قٕسمٕکۍ آسن گژھان اشارٕ پٲدٕ دِلس اندر، یکدم گژھِ تسبیح کرُن بیان، سبحان اللہ، الحمدللہ، خاص کر امہِ ساتہٕ استغفر اللہ۔ مسند احمد، مسند احمد، خطباتِ محمدی کِس دوٚیمِس جلدس اندر 697 صفحس پٮ۪ٹھ یہِ روایت مےٚ پٔرمٕژ۔ راوی چھُ حضرت انس رضی اللہ تعالیٰ عنہ، دپان أسۍ ٲسۍ اکہِ دۄہ تشریف تھٲیِتھ رسول کریمس نِش صلی اللہ علیہ وسلم مسجد نبویس اندر۔ تشریف ٲسۍ تھٲیِتھ، دیٖن ٲسۍ بوزان۔ فرماوان نیرُن ہیوٚت اَڑیو صحابو، فرمووُکھ، میانیو یارو، صبر کٔرِو، اورٕ چھُ اکھ جنتی اکھ پکان۔ اورٕ چھُ تشریف انن وول اکھ جنتی اکھ، مسند احمدٕچ چھو یہِ روایت۔ فرماوان صحابہٕ روٗدۍ ہمتن، ہمتن گوش، کُس صاحب انہِ اورٕ تشریف؟ بعضے لٔج اڑٮ۪ن صحابن ٹِک ٹِکی دروازس کُن، کُس صاحب انہِ تشریف؟ دپان کمٕے وقتا گوٚو، ادٕ اورٕ آو حضرت سعد ابن مالک رضی اللہ تعالیٰ عنہ۔ حضرت سعد ابن مالک رضی اللہ تعالیٰ عنہ، جلیل القدر صحابی اکھ، أمۍ اوٚن تشریف، بیوٗٹھ کینٛژس کالس، ہم کلام سپدے تہٕ گٔے مجلس برخاست۔ حضرت انس کران بیان، دپان بیٚیہِ دۄہ چھِ أسۍ بیٚیہِ بِہِتھ، مجلسہِ اندر، صحابو ہیوٚت نیرُن، فرمویکھ، میانیو یارو، صبر کٔرِو، جنتی اکھ چھُ یِنہٕ وول، ملاقات کٔرِو تٔمِس سۭتۍ۔ صحابہٕ کران بیان، اَسہِ دوٚپ، از وٕچھو، از کُس چھُ، ابو بکر چھا، عمر چھا، عثمان چھا؟ مگر امہِ دۄہ تہِ اوٚن اورٕ تشریف سعد ابن مالکان رضی اللہ تعالیٰ۔ فرماوان، ترٛیٚیمہِ دۄہ فرمووُکھ بیٚیہِ، صبر کٔرِو، جنتی اکھ چھُ تشریف انن وول۔ دپان، امہِ دۄہ تہِ اوٚن تشریف حضرت سعد ابن مالک رضی اللہ تعالیٰ عنہ۔ الحمدللہ، أسۍ چھِ چار یٲری، اصحاب سٲری چھِ سٲنۍ سردار۔ الحمدللہ، أسۍ چھِ چار یٲری، اصحاب سٲری سٲنۍ سردار۔ مشہوٗر چھِ تٕہنٛزٕے فرماندٲری، اصحاب سٲری چھِ سٲنۍ سردار۔ صحابن ہُنٛد چھُ عظیٖم عظمت۔ أمِس صحابیَس متعلق ترٛیٚیہِ لٹہِ، ترٛٮ۪ن دۄہن پوٚتُس پن، ریگولر، مسلسل فرماوان، جنتیَس سۭتۍ کٔرِو ملاقات۔ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ کران بیان، بہٕ گوس خۄش تہِ، مگر تعجب تہِ گوم۔ حضرت سعد ابن مالک ییٚلہِ درٛاو، مےٚ دوٚپ أمِس، چچا جان، بہٕ یِمہٕ ہا تُہُنٛد گرٕ دۄن ترٛٮ۪ن دۄہن۔ بہٕ یِمہٕ ہا تُہُنٛد گرٕ دۄن ترٛٮ۪ن دۄہن۔ عبداللہ بن عمر وَنہِ کٲنٛسہِ، بہٕ یِمہٕ تُہُنٛد، تہٕ یہِ دَپہِ سا مَیہِ۔ دَپس، پَکھ سا گوٚبرا عٲشا کٔرِتھ۔ دَپان، بہٕ گوس یِہُنٛد ترٛٮ۪ن دۄہن۔ یہِ چھُ نٮ۪مازِ نیران، بہٕ تہِ چھُس نیران۔ یہِ چھُ گژھان بٮ۪مارَس خبرِ، بہٕ تہِ چھُس گژھان۔ یہِ چھُ گژھان جنازٕ پرنہِ، بہٕ تہِ چھُس گژھان۔ ترٛٮ۪ن دۄہن ییٚلہِ بہٕ بیوٗٹھُس، مےٚ باسے نہٕ بدل کانٛہہ حملہ کینٛہہ۔ مےٚ ہیوٚت نیرُن۔ مےٚ کوٚر عرض، چچا جان، بہٕ آیاس ییٚمہِ غرضہٕ خٲطرٕ، ترٛٮ۪ن دۄہن دِژوٕ تۄہہِ بشارت رسول کریٖمن صلی اللہ علیہ وسلمن۔ بہٕ آیاس یی تحقیق کرنہٕ خٲطرٕ، یہِ کس عمل، ییٚمہِ وجہ کِنۍ ژےٚ آیی ترٛٮ۪ن دۄہن بشارت دِنہٕ جنتٕچ؟ ییٚتہِ نَے وُچھ مےٚ خاص کینٛہہ۔ فرماوان، مےٚ ووٚن سعد ابن مالکن، یہِ ژےٚ وُچھُتھ، بس یُتُے۔ ہتھ حض، مےٚ وَن خاص ما چھُ کینٛہہ۔ دوٚپنس، بیٚیہِ چھُس بہٕ دعا کران، اللہم انا نسألک من الخیر کلہ۔ رۄبا، بہٕ چھُسے ژےٚ سوال کران، یہِ تہِ خٲر آسہِ، سانہِ خٲطرٕ کٔرۍزِ عطا۔ ونعوذ بک من شر کلہ۔ بیٚیہِ چھُس رۄبس منٛگان بار بار، رۄبا، یِم شرچہِ کامہِ آسن، تِمو کامیو نِش بچاو مےٚ۔ عبداللہ بن عمرن بوٗز، بلکہِ چھُ أکِس رٮ۪وایتس اندر آمُت، دوٚپنس، اے عبداللہ، بیٚیہِ ییٚلہِ بہٕ راتھ کیُتھ ہُشار گژھٕ، لڑ بدلاوٕ، کروٹھ بدلاوٕ، مےٚ چھُنہٕ وٲسۍ ژلان نیٖرِتھ، بلکہِ چھُس ونان، الحمدللہ، استغفر اللہ، سبحان اللہ۔ اگر أچھ یلہٕ گٔیم، پوٗرٕ نِندٕر ژٔج، تیٚلہِ چھُس پران، اللہم آتنا فی الدنیا حسنۃ وفی الآخرۃ حسنۃ وقنا عذاب النار۔ عبداللہ بن عمرن ہیوٚت نیرُن۔ یہِ درٛاو، مگر آلو کوٚرُس سعد ابن مالکن۔ دوٚپنس، اے عبداللہ، بیٚیہِ بوز وارٕ، بیٚیہِ بوز وارٕ۔ عبداللہ پھیوٗر واپس۔ ژوٗرِ تھوٚو نہٕ سعد ابن مالکن، دَپہِ ہے، مےٚ چھُ آمُت سمجھ بیٚیِس وَننہٕ کینٛہہ۔ یَتھ أڑۍ چھِ دَپان، دیٖن چھُ سیٖنہٕ بہ سیٖنہٕ، تیٚلہِ تھٲیہِ ہے یہِ ژوٗرِ۔ دَپہِ ہے، بیٚیِس کیٛازِ وَنہٕ؟ دوٚپنس، اے عبداللہ، واپس یہِ، بیٚیہِ چھُے بیٛاکھ چیٖز، لا اجد فی نفسی لأحد من المسلمین۔ بیٚیہِ چھے اکھ کتھ، مےٚ چھے نہٕ مُسلمانو منٛز کٲنٛسہِ ہُنٛد حسد بیٚیہِ آسان۔ مُسلمانو منٛز چھُسی نہٕ بہٕ کٲنٛسہِ ہُنٛد حسد کران۔ ولا احسد احدا علی خیر آتاہ اللہ۔ نہ چھُم یتھ چیٖزس پٮ۪ٹھ حسد گژھان، ییٚمِس چھُ اللہ تعالیٰ ہن گٲڑۍ سوٗزمٕژ، ییٚمِس چھِ زٕ نیٚچوۍ مُلٲزِم لٔگمٕتۍ، ییٚمِس درٛاو باغس زیادٕ میوٕ، ہُمِس کوٚر اللہ تعالیٰ ہن یہِ برکت۔ اتھ پٮ۪ٹھ چھُے نہٕ مےٚ کٲنٛسہِ مُسلمان سُنٛد حسد یِوان کینٛہہ۔ فقال عبد الله ابن عمر: هذا التي بلغت ربك۔ دوٚپنس، یِمے پٔتمہِ کتھٕ چھے تِم، یِمو ژےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ بشارت دیووُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ وآخر دعوانا أن الحمد لله رب العالمين۔